اسلام علیکم دوستو آز کرناو اس تی ملاقات اکس تھیٹر آرٹسٹس سے ایم سن ناو عبد الرشید برکھی سر ولی وچھو تو تہ درست یت کن تہ وچھو ز اس اس آز رشید برکھی سب اس کن پکان تہ رشید برکھی سب سمکھ اس برکھی سب تہ استقبال شکریہ شکریہ تہ برکھی سب تہ نش اس وے زانن تہن فن کت پٹ گو سٹارٹ تہ کت پٹ گو ات فنس سیت وابستہ سکستس پران تہ وز تہ وز اس یم ہائی فائی سکول کے اہن حظ تہ وز اس می تہ اس ونا جبری زٹ یو ہا سب شے می پران تہ تہ اس ونا خان کا مولا کلاش پور اچھا تہ تی اس پران اس تہ پتہ چ جانس کر اس وہا ہم پڑھتے تھے تی كران بس پریئر پرنوان بچن پہ اس ماسٹر اكھ محدین صاحب اللہ تعالیٰ كرنس پرنوٹ قبر سہ دپان ہے ٹھیک ژا بنك آٹسٹ بہت دپان ہا كیا سہ كیا گو آٹسٹ مس پی آٹسٹ كیا گو وار نظر آ پہ سہ پرنوان اس اردو بیس بیا عبدالرحیم سہ نبرم پنجاب تس اردو پرنوان اس پہ وار بہت جناب اس پہ ایم پی ہایر سیکنڈری سکول تت رود مے ات ذہن بنوس بہت کلچرل سیکٹری تمہ پتن کور اس تی عش کران تس غلام احمد شیخ اس سہ بسان نواقل سہ فزیکل ٹیچر اللہ تعالیٰ کرنس یاری سہ ون تہ حیات اللہ تعالیٰ تھنس سلامت بیس جواہر لال کول تو تم ٹھیک بڑ حوصلہ افزائی کران تو مے گو ات کن زیادہ رغبت پہ نیوس بہت تمہ نبر پانس سی یہ ہسا این ایس ایس اس نیشنل سروس سکیم اس لکٹ سروس آ ون اس تمو پان سی نبر ہو یہ تو گو وار میٹو تو پتہ کور اس تھیٹر سٹارٹ یتھ مز شادی لال اس عیاض شریف اس بہس سکول لائف نبر نیرت پہ اس کالجس مز ثائے گاندھی کالجس مز گاندھی کالجس دینہ ناتھ مدن سورگی اس تس تہ تو تم بنو تک کلچرل یونٹ اخ تو تک رودس بہت تک انچارج پہ کور اس فیسٹولس مز پلے تک وار پکن برو اتنس مز ثاس بہ ٹیلی ویژن تاس بہ ریڈیو ثاس بہ وار ونکس بہت ٹاپ گریڈ آرٹسٹ چھس نا ٹاپ گریڈ کی مگر تم ونان تو پہ گئی کم سے چانس کر وار تو پہ کور اتھے کن مرحل سٹارٹ پہ پہ دپان ریڈیو مجھ کور مے سالار اجم حضرت ویر کبیر میر سید علی حمدانی رحمتہ اللہ علیہ یہند کن دہ چلان تمہن اس شیمی زی لچ اوتر دہ تو کور تک پہ تو سہ میان خطر ایکسپیرمنٹ کور سہ سٹارٹ تم پہ بشیر عارف صاحب ڈائریکٹ ڈپٹی ڈائریکٹر جنرل تمہوں دپا اس کرو کیسا یمس پہ اختر محی الدین ہی واز اے لیجن آف کشمیر جس نے بہت کچھ لکھا ہے ہسٹارکل تھا وہ تمس دور تو دگ تم سن ناول کر اس ڈراماٹائز سہ پہ زون ڈبہ تو زون ڈبہ مجھ ایز امہ کاک کر بیس ٹیلی ویژن مجھ واریہ کی ہزار آسان فلم اس ایکٹنگ وچان گوس پکان گوس مے پلے لکھن یہ کوکر جنگ لکھن سہ کورمت سٹیج تہ جانس کر بی لچھمت مے فلم ٹیلی فلم ڈوڈ گنٹس کرمت سردار سہ مے یوٹیوبس مز ترمس بی تم مزید میون یم سی بہ لکن مز گوس ریکاگنائز دیٹ واز اے ڈکلار تو سہ لیوکھمت محمد صف شاہین اس لیوکھمت سہ ٹکلال ڈرامہ تو تک مجھ بہ ایز مین کریکٹر کران تم وز گوس بہ لکن مز گوس بہ ریکاگنائز کمہ ریڈیوس مز گوس بہ زون ڈب ست ریکاگنائز تو تھیٹر مے کورمت تھرو آؤٹ انڈیا آؤٹ سائڈ کنٹری تہ گوت لکٹ مکٹ تھیٹر کورمت مگر الحمد للہ ہر کن جائے ملے ایپرسیشن تو بی مزید نیشنل لیولہ پہ کتنا پھر اس آج تم گمت چلو سکول لائف برو ترو تھی تک مجھے این سی سی یا باقی بہت نیشنل لیولہ گوت تھرو نارت زون کلچر سینٹر بیس سی سی آر ٹی بیا کلچرل ایجنسی بیس بیا آئی سی سی آر تہند تھرو گوت نبر بیس کیا ونان کلچر اکیڈمی تھرو تہ گمت نبر کلچر اکیڈمی نبر تھرو گمت یہ این ایس نیشنل سکول آف ڈراما یہ سنگیت ناٹک اکیڈمی تہ ایجنسی بیس نارتھ سینٹر کلچرل زون الہ آباد تہند تھرو تھرو آؤٹ انڈیا کورمت موومینٹ بیس گمت فارن کنٹری مز رشیا گمت چھس بہ وینزولا چھس بہ گمت الحمد للہ بہ بر کتہ تھیٹر مے تخلص تھومت حجاز کشمیر مے لیکھمت بٲتھ اخ بٲتھ لیکھمت مے سہ
وٕنکیٚنُک موٗجوٗدہ حالاتَس پٮ۪ٹھ غٲفِل پانو دُنیا چھُ تاوان چیٖنو یاد روزان کَمَن صوٗرتَن موت گوٚژھ ساوان چیٖنو یاد روزان یوٚت کَرَکھ عملہ ہا اِنسانو لامکان واتَکھ ژٕے دَمچی غنیٖمت گژھتو بوزان چیٖنو یاد روزان پَتہٕ روٗدُکھ نفژے عمارَس مۄدُر مَس لوٚگُے زِندٕ پانَس اللہ ترٲوِتھ روٚٹُتھ شیطان چیٖنو یاد روزان یعنی اپنے لیے میں اپنے لیے لکھتا ہوں لوگ تھوڑا چھُس بہٕ کران کوٗشِش ورنہ یہاں تو اللہ تعالیٰ کہِ عنایت سے ہمارے بڑے بڑے گنمات ہے جیسے شمس صاحب ہے سمد میر ہے سوچ کرال ہے محمود گامی ہے اللہ تعالیٰ کریم گری کے رحمت تمن یا محمود یا وازو محمود احمد ڈار ہے بڑے بڑے گنمات ہے بہت بڑے اس وقت نئے لوگ بھی جو چھوٹے لڑکے ہیں لڑکیاں ہیں وہ بھی لکھتی ہیں اللہ تعالیٰ ان کو بھی عروج دے ہر کوئی اپنی جگہ سے کوشش کرتا ہے ریڈیو کشمیر پہ یا بیٚیہِ تہِ کانٛہہ پلیٹ فارم یُس کٔشیٖر منٛز چھُ کُس مشہوٗر بٲتھ چھُ تُہنٛدِ زندگی ہُنٛد ساروی کھۄتہٕ گۄڈٕ چلیومُت یُس واریاہو لُکو آسہِ بوٗزمُت سُہ چھُ یُس زَن زیادٕ تَتھ ٲسٕس وَنان سُہ بٲتھ اوس سُہ مےٚ زندگی کے ہر موڑ پے ہسنا چاہتا ہوں لیکن غم ایسے ملے ہیں اردو اہن حظ آ میں زندگی کے ہر ایک موڑ میں ہنسنا چاہتا ہوں لیکن رستے میں ایسے مناظر ملے رونے پہ مجبور ہوتا ہوں کیوں ہوتا ہوں اللہ ہی جانتا ہے کیونکہ ایسے ہی مناظر ہے ہوتا ہے روز تماشا جیسے کہ روز روز ہوتا ہے میرے آگے اللہ اب ہمیں اللہ ہی ہمارا اب نگہبان ہے اس شور و شر سے ہمیں بچائے یہ مطلب تھوڑا تھوڑا کٲشِر پٲٹھۍ بیٛاکھ جِناب سُہ چھُ مطلب صُبحُک نوٗر مۄختم بارا بالن بالن پوش سبزارا بوٗزُم ہُپٲرۍ للہِ کوٚر آلو بوٗزُم تور گوٚو لاہُک آلو نُندٕ ریٚش کوٚر یہِ اِشارا صُبحُک نوٗر مۄختم بارا بالن بالن سبزو مخمل جیٚرِ جیٚرِ تھوٚومُت کٔمۍ یہِ مخمل رۄب سُنٛد وٕچھتو یہِ نظارا صُبحُک نوٗر مۄختم بارا یہِ چھُ تھوڑا تھوڑا مطلب بٔڑ غزل تہٕ وۄنۍ تھوڑا بہت بوزنو مےٚ تۄہہِ یَتھ گژھِ آسُن کُنہِ وقتہٕ ٹایم أسۍ بیٚہمو مٲلۍ پَتھر باضٲبطہٕ پٲٹھۍ اِنشاء اللہ علیکُم کَرو أسۍ کَتھ باتھ باضٲبطہٕ پٲٹھۍ بیٚیہِ گوٚو میٛانہِ طرفہٕ اللہ تعالیٰ چون تہِ شُکریہ چانہِ چَنلہِ ہُنٛد تہِ شُکریہ چھُس بہٕ نَیَن ہِنٛدِ خٲطرٕ کَران اَکھ رِکویسٹ تِم گژھن محنت کَرٕنۍ محنتہٕ سۭتی چھُ بَنان توٚتانۍ اِنسان محنت کَرِ توٚتام بَنہِ نہٕ کٕہٕنۍ تہِ چیٖز برقی صٲبَس چھِ زیادٕ تھیٹر کِنۍ زانان برقی صٲب کٔشیٖرِ ہُنٛد یُس یہِ تھیٹر چھُ سِٹیج کٔشیٖرِ ہُنٛد تُہۍ کَتٮ۪تھ چھُو یہِ وٕچھان تُہۍ چھُوا وٕچھان اَسہِ چھا کانٛہہ ترقی کٔرمٕژ اَتھ منٛز کِنہٕ وۄنۍ چھِ أسۍ واریاہ چھِ کِنہٕ تھیٹرَس منٛز واریاہ پَتھ وۄنۍ چھِ أسۍ وَنان ہم وہ کَرتے یہ کَرتے جموں ہمارے سے بہت آگے تھیٹر میں گیا ہے جبکہ وہ بہت پیچھے تھا ہم اس وقت بہت پیچھے ہیں فرق کیا لینگویج اس میں لینگویج کی پرابلم نہیں ہے جیسے کہ میں نے اتھبرو کیا شیکسپیئر کا وہ بیسیکلی انگلش پلے تھا اس کا ترجمہ کیا تھا ڈاکٹر اقبال نازکی نے کشمیری میں اس نے ڈائلاگز لکھے میں نے وہ ڈراماٹائز کیا تھیٹر پہ اس کو کیا لیکن لوگوں نے اس کس حد تک پسند کیا وہ وہی جانتے بیسیکلی ہمیں محنت کرنی ہے ریسرچ کرنا ہے اب وہ زمانہ نہیں ہے ہم کریں گے دیدی بارے چھکے دو بھائی بتہٕ کھیٚو تۄہہِ وٕنکیٚن چھُ زمانہٕ وٕنکیٚن چھُ تھیٹر ماڈٲرٕن تھیٹر وٕنکیٚنَس أسۍ چھِ وٕنکیٚنَس ماڈٲرٕن تھیٹر منٛز واریاہ پَتھ تۄہہِ کٔرو ڈایلاگن ہِنٛز کَتھ مطلب دیدی بارے چھکے یا کیٚنٛہہ تۄہہِ چھا باسان برقی صٲب کٲشُر یُس ایٚکٹر چھُ یہِ چھُ سِکرِپٹَس ماتحت پَکان ڈاکٹر سوہن لال کول چھُ اکھ بوٚڑ بار کٲشُر رایٹر اَسہِ تھیٹرس منٛز یُس زَن ایز پروگرام ایٚگزِکیوٹِو کوٚر رِٹایر اس کا بہت کنٹربیوٗشن ہے اس نے ماڈِفاے کیٚنٛہہ علی محمد لون اوس یہِ حظ یہِ اوتار کشن رہبر اوس یِمو اوترے یِمن اوترے گٔے دِہانت اختر محی الدین اوس یہِ حظ یہِ مکھن لال بیکس اوس یہِ حظ ژےٚ جانس خرچ بہت سارے رایٹر تھے جنہوں نے تھیٹر کے لیے بہت کچھ کنٹربیوٗٹ کیا اگر أسۍ تِہنٛدی پٕلے کرو ماڈِفاے وٕنکیٚنس انہوں نے لکھا نیہِ سر کرو تِم کرو ماڈِفاے ماڈریٹ کرو تِم لوگ اس کو زیادہ پسند کریں گے وۄنۍ چھُس بہٕ کران کوٗشِش بہٕ چھُس لیکھان مگر تتھ چھُنہٕ آسان نہ ہوٚٹ کُنہِ نہ لوٚڑ کُنہِ بیسِکلی چھُنہٕ پٕلے چھُ تھیٹر چھُ وٕنکیٚنَس چھُ تھیٹر فِزِکل تھیٹر یُس وقت سیٹ لیج گاسہٕ یِم چیٖز چھِنہٕ مکانہٕ بَنان وٕنکیٚن چھُ فِزِکل تھیٹر فِزِکل تھیٹر چھُ مےٚ کوٚر وٕچھان گوٚژھ پَکان گوٚژھ فِزِکل تھیٹر اوس مےٚ کُنوُے سیٚٹ ویٚٹ نہیں تھا تَتھ اوس سارنٕے کھانڈرس لٲگِتھ کٲشُر صدر لٲگِتھ سُہ کوٚر اَسہِ لیکِن لوگو نہٕ اس کو پسنٛد کیٚنٛہہ مےٚ نِو بہار بھی کیٚنٛہہ کولکتہ مےٚ کیٚنٛہہ بمبے مےٚ کیٚنٛہہ گُجرات مےٚ کیٚنٛہہ دِلی مےٚ کیٚنٛہہ
پنجاب میں کیا ہریانہ میں کیا لوگوں نے پسند کیا آج تم ایسے مطلب وہ نیشنل لینگویج انہوں نے باڈی لینگویج دیکھی میرے بچوں کی تو سیدھے سمجھ آتا ہے کہ مسئلہ کیا ہے کیا بولنا چاہتا ہے تتھ منز لکٹ بچ انڈر ایج مطلب باہ ور انڈر ایج تم ایس پڑھان سکستس ایٹتھس تم تھی زیادہ لکٹن چانس دیوان کیا اتھ پتہ کیا بیک گراؤنڈ بہ نو پوی اس گوس تھیٹر دن دماغس من وہ مجھ سے میں ان سے سیکھتا ہوں جتنے بھی بچے میرے ساتھ تقریباً 100-150 بچے اس وقت ہیں پورے کشمیر کے تو باضابطہ پٹ کلاس باضابطہ تم کلاس دن ہچنا یہ وچان ونکس تھیٹرس ستم شوق آسان ون تو تھی کتنے چھو ہچنا اگر تم کر سکتے کنٹیکٹ تم ہیں مجھے کنٹیکٹ کر مجھے ات مجھے فیس بکس مجھے یوٹیوب چینل سن تم ہیں کران اگر تھیٹر کرن آس نت گو بل تماش کرن دیٹ از ناٹ اے وے آف تھیٹر تمہن ہیکیا بارکی صاحب پت بتھی کا چانس ملے تو ان سے چانس ہی ہوتے کہ تمن ویل سو چانس تم ہیکن پور ورلڈ اس فیڈ ود دی ہیلپ آف اللہ میرے ہیلپ سے نہیں ہے البتہ میں ان کو راستہ دکھاؤں استاد چھ ضروری آسان استاد چھ مسٹ ہر کا چیز کو استاد چھ مسٹ کم کم پرگی چھ ون سینس تھیٹرس مس تو ہی باسا مے چھ باسا اچھا دشنی اپنا دشنی مے چھ باسا اس چھ چھ دلیس تھیٹرس کرن شاہدی لال اس اللہ تعالیٰ کرنس سرگ سہ تھیٹر بہ ون میانہ کھت واریاہ قابل ترین نفر مگر اس زانا تھیٹر تمہ عبادت آج پیسہ بھی ہے تھیٹر میں نہیں کہتا ہوں پیسہ نہیں ہے اس وقت ہم پیسے کے بغیر کرتے تھے اللہ کے رحم و کرم آج دن ام خطر منسٹری آف کلچر پونس سٹیٹ اکیڈمی دان پونس اصل پہ سنگ ناٹک اکیڈمی دان پونس تھیٹر کرو سا ڈیولپ مگر اچھے پراپرلی کر بہ ون پن بچوں ہاں پراپرلی کرنے میں ماس کام کم بچے مے ست ماس کام سٹوڈنٹس یا لڑکی چھتن یا لڑکے میں ان سے بہت کچھ سیکھتا ہوں ان کی نگاہ میں اتنا تھیٹر بلند ہے حد ہی نہیں ہے جتنے بھی بچے چاہے گاؤں کا ہے سٹی کا ہے میں ان سے انسپائر ہوتا ہوں حالانکہ بہت تمہن نش انسپائر تم ونان نا سر اس ٹھے نش انسپائر گا یوتھ تان بہ لکٹس بچس ہچن یہ روز مے تان محفوظ پہ وار گا اللہ تعالیٰ دان پہ سارے دان پہ تھزر بجر دان مگر بیسکلی اچھا مطلب فالو کرن کنس یہ تھی فرمو ہے چھ بنوت مکان ون آس بہ مکانس مجھ مے پہ پکی ہسا پہ کرنا رنگ ونگ روگن ووگن اچھا ون نا مطلب وہ مے وستاد میوزکس مجھ کشن لونگ سہ چوب دان ہچن مگر اگر آج مجھے تھوڑا حالانکہ میں اپروڈ سنگر ہوں ریڈیو میں بی ہائی ہوں میں لیکن میں نے وہ پروفیشن کے لیے نہیں وہ آڈیشن دیا یا پروفیشن کے لیے میں نہیں میں باہر جاتا ہوں کبھی کبھی گاتا بھی ہوں لیکن کشمیری بیچ تیوت کلچر رچ یہ تھیٹر رچ یہ کلچر رچ یہ شاعری ڈریسنگ کوڈ یہ تلہ پھیرن یہ کن جائیں قصاب یہ کن جائیں لگ کھانڈس لگت یہ صدری چھ کن جائیں ویسے اللہ تعالیٰ گھر سارے طاقت دین یاری کر سارے چون تو شکریہ سٹھا اللہ تعالیٰ تعلیم یم سات بہت توت وات کت کن جائیں اگر تھیٹر آرٹسٹ آیا مزہ اگر کت کرو آرٹسٹ سن گھر پکہ آرٹس پہ اصل پہ ونکن کس دور پکہ اگر پراپرلی پکہ سہ ون مطلب گورمنٹ ون دان فیلوشپ سینئر آرٹسٹ تم ایبو 50 تم دان گورمنٹ آف انڈیا ریتس منتھلی دان وہ ساس سہ گھن نیشنل لیولہ پہ تھیٹر کورمت اس وی تہذی ایج مزہ تمہس دان ریتس 10,000 روپیے فار 3 ایئرس فیلوشپ اگر یہ پتہ ہائیں ات مجھ کنٹربیوشن فار تھیٹر تیل کر کنٹینیوس تروت فکر میانے گریڈ کارڈ تمہن دان 20,000 روپیے مگر امس ہاؤن پن کنٹربیوشن آپ لیکن ان شاء اللہ گھر بھی چلے گا اپنا اپنے آپ کو بھی چلائے گا تو مگر ات پہ تھو دار مدار کیز اس ون ہے سفارش سفارش تھی چلان مگر لیکن کلائز کلائز